آمٕتۍ تہٕ کیٛاہ مُشکِلات چھِ تۄہہِ؟ سر، بہٕ حظ چھُس یہِ کلم آباد روزان۔ ناو چھُم عبدالغنی گنایی ولدِ عزیز۔ مےٚ حظ چھُ یہِ مسلہٕ، مےٚ حظ دِتۍ 30 ؤری سکوٗلَس منٛز۔ تہٕ سکوٗلَس منٛز دِتِم 30 ؤری، دِتِم کاکَز اَصٕل پٲٹھۍ۔ تہٕ پَتہٕ گٔے کٲم، گوس بہٕ، تِم کاکَز گٔے مےٚ سیوٚد۔ تہٕ مےٚ کیٛاہ دوٚپُکھ، ژےٚ کَروے، ژٕ گوکھ ایج، ژےٚ یہِ ہسا چھِ 18,000 کٔرمٕتۍ، تۄہہِ کَرو ایج وٲلِس 18,000۔ روٗدُس بہٕ ؤرِیَس، تہٕ اَتھ حِساب گوس بہٕ یِمَن سی او آفِس بیٚیہِ، دوٚپُکھ، ژےٚ چھُکھ نہٕ کٲنٛسہِ کوٚڑمُت، ژٕ بیٚہہ تام، یہِ ہسا اوٗرۍ، یہِ ہسا کر ڈیوٹی حٲصِل۔ تہٕ دِتۍ مےٚ 3 رٮ۪تھ، 3 رٮ۪تھ دِتۍ مےٚ پرنسپل صٲب، پرنسپل صٲبَن ووٚن، دوٚپُن، ہے، ژٕ اَن لیٖکھِتھ، اَتھ دِمہٕ یِم 3 رٮ۪تھ۔ پَتہٕ کٔر مےٚ کٲم، نیوٗ مےٚ ڈی سی صٲبَس نِش، یہِ تَمہِ دۄہ ڈی سی صٲبَس ووٚن مےٚ، سر، مےٚ حظ چھِ 3 ؤری وٕنۍ ٲسۍ مےٚ تَمہِ دۄہ اخبار درٛاو مےٚ، تَمہِ دۄہ ٲسۍ 3 ؤری۔ اگر ایج گوس بہٕ، مےٚ دِتن یِم 3 ؤری، نتہٕ دِتم 3 ؤرین ہٕنٛز مٔزوٗرۍ۔ بہٕ چھُس گوٚمُت پٔٹھٕ۔ مےٚ کیٛاہ گوٚو؟ مےٚ 30 ؤری دِتۍ، مےٚ چھِ بچہِ، بہٕ کیٛاہ کرٕ تِمن؟ تہٕ پتہٕ نیوٗ سی او آفِس بیٚیہِ یہِ توٗرۍ، دوٚپُکھ، ژٕ کر صبر، ژےٚ دِمو۔ گوس بہٕ 3 رٮ۪تن، 3 رٮ۪تۍ بعد دَپان، سُہ چھُ ہور نیوٗمُت سکوٗلَس پٮ۪ٹھ، یور نیوٗمُت سکوٗلَس پٮ۪ٹھ۔ گوس بہٕ دربٕدر۔ وۄنۍ تو بہٕ کیٛاہ کَرٕ اَتھ حِسابَس؟ وٲحد صٲب، یُس تۄہہِ ڈی سی صٲبَن اوس، مےٚ اوس کیٛاہ تام، تُہۍ ٲسِو ڈی سی صٲبَس نِومُت، تٔمۍ اوسوٕ تۄہہِ کیٛاہ تام لیکھِتھ دیُتمُت، سُہ کیٛاہ اوس لیکھِتھ دیُتمُت، تٔمۍ سُہ کوٚت وَنے تِم؟ تٔمۍ ووٚن، دوٚپُن، ژٕ نہِ سی او صٲبَس نِش۔ تٔمۍ دیُت تہٕ سی او صٲبَس نِش، نیوٗ مےٚ سی او صٲبَس نِش، تَتہِ کھیٚیَکھ 3 رٮ۪تھ۔ آز وَنان دَپان، ہور نہِ، یور نہِ۔ نہٕ دِوان چھُ سُہ کاکدٕے، دوٚپُکھ، کاکد دِمو نہٕ أسۍ کِہیٖنۍ۔ اَدٕ چھِ سوٗزمُت ہور سکوٗل پٮ۪ٹھ یا یور۔ سکوٗلَس پٮ۪ٹھ چھُوا گژھان ژٕ آز سکوٗلَس پٮ۪ٹھ؟ ڈیوٹی۔ بہٕ حظ گژھان اوسُس، تَتہِ دِتۍ مےٚ 3 رٮ۪تھ بیٚیہِ۔ 3 رٮ۪تَن منٛز ووٚن مےٚ پرنسپل صٲبَس، مےٚ دِ حظ تنخواہ۔ دوٚپُن، ہے، ژٕ اَن لیٖکھِتھ۔ ہے، مےٚ حظ، بہٕ کَتہِ اَنہٕ لیٖکھِتھ؟ مےٚ نِیاو سُہ کاکُد، بہٕ کیٛاہ لیٖکھِتھ اَنہٕ وۄنۍ بیٚیہِ؟ 30 ؤری ہے دِتِم، وۄنۍ بیٚیہِ دِ۔ کیٛاہ کَرٕ بہٕ؟ بہٕ چھُس گوٚمُت سٮ۪ٹھاہ پٔٹھٕ، مےٚ چھُ عیال، بَچہِ، مےٚ چھِ لایا، یہِ ہسا زٔنۍ تہِ، شُرۍ تہِ، دَپان، ژےٚ کَریتھ 30 ؤری ضایع۔ تہٕ بہٕ چھُس وَنان گورنر صٲبَس یا ڈایریکٹر صٲبَس، سی او صٲبَس، ڈی سی صٲبَس، یِمَن چھُس بہٕ وَنان، میون چارٕ کٔرِو۔ اگر نہٕ 5 دۄہَن اندر اندر اگر نہٕ میون یہِ سیوٚد گژھِ کِہیٖنۍ، بہٕ تُلہٕ زال پَنُن پان أتی ڈی سی آفِسَس برٛونٛہہ کَنہِ۔ اگر نہٕ میون چارٕ کَرَن کِہیٖنۍ، بہٕ چھُس سٮ۪ٹھاہ پٔٹھٕ گوٚمُت، بہٕ چھُس سٮ۪ٹھاہ، مےٚ چھُنہٕ کانٛہہ سہارا، نہ چھُم زٔمیٖن، نہ کانٛہہ چیٖز۔ مہربٲنی کٔرِتھ چھُس بہٕ وَنان یِمَن گورنر صٲبَس تہِ، ڈی سی صٲبَس تہِ، سی او صٲبَس تہِ، ڈایریکٹر صٲبَس تہِ، میون چارٕ کٔرِو میانہِ عیالُک، نَتہٕ کَرٕ بہٕ کٲم، 5 اندر اندر مےٚ چھِ آمٕژ سٮ۪ٹھاہ سختی، میٲنِس عیالَس لوٚگ دۄن دۄہَن فاقہٕ تہِ۔ بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ نَژٕ بہٕ ہورٕ یور، بہٕ کیٛاہ کَرٕ 30 ؤرۍ وۄنۍ اوکُن یور؟ مےٚ چھُ کیٛاہ زَنٛگہِ تہِ لوٚگمُت، یہِ پھَش دِوان دِوان فان گوم۔ میٲنِس بارَس منٛز کیٛاہ کوٚر؟ بہٕ چھُس سٮ۪ٹھاہ غریٖب پار گوٚمُت، میون چارٕ کَرن، نَتہٕ چھُنہٕ مےٚ کانٛہہ صوٗرت۔ چلو، شُکریہ حٲج صٲب۔